بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، جادوگر تہٕ أکۍ زِنۍ مٔزوٗر سٕنٛز کٲشِر دٔلیٖلہِ ہُنٛد ترٛیٚیِم قٕسط ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ راتھ کَرے اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسط تُہنٛدِس خدمتس منٛز پیش۔ أسۍ کوٚت واژاے راتھ؟ ییٚلہِ زن تٔمۍ بادشاہن سُہ زِنۍ مٔزوٗر سُنٛد نیٚچوٗ قٲد خانس منٛز بنٛد تھوٚو، دوٚپنس، "ژےٚ ہسا نیاونٲوٕتھ جادوگرس اَتھِ میٲنۍ کوٗر، یعنی کہِ شاہزادی، ژےٚ چھُے وۄنۍ یِہوٚے سزا۔" پتہٕ ییٚلہِ سُہ تتھ قٲد خانس منٛز روٗد، ییٚلہِ تٔمِس نیٚنٛدٕر پیٚیہِ، تٔمۍ وُچھ خواب، خوابس منٛز آو تٔمِس سُہ فقیٖر خۄداے، تٔمی ووٚن تٔمِس، دوٚپنس، "ژٕ گژھکھ صُبحن آزاد ییٚمہِ قٲد خانہٕ منٛز، صُبحن ترٛایی ژےٚ بادشاہ یَلہٕ۔ ییٚلہِ ژٕ نٮ۪بر نیرکھ، نیٚبرٕ کنہِ وٕچھکھ ژٕ گُر اکھ آسی ژےٚ سفید رنٛگس پٮ۪ٹھ گُر، بیٚیہِ آسہِ تتٮ۪ن تلوار، بیٚیہِ آسہِ کمر بنٛد۔ کمر بنٛد گٔنٛڈۍ زِ ۂلِس، تلوار تُلۍ زِ اتھس کٮ۪تھ، گُرِس کھٔتۍ زِ، گُر واتنایی ژےٚ مٔنٛزلس۔" بیٚیہِ تھوٚونس سورُے ؤنِتھ، سُہ جادوگر کِتھ کٲٹھۍ مارِہن ژٕ۔ سُہ ووٚن اَسہِ راتھ کِس قٕسطس منٛز۔ تہٕ راتھ واژاے اوٚتنس تانۍ، آز کرو دٔلیٖل اَمہِ برونٛہہ کُن شروٗع۔ دَپان، اَمہِ برونٛہہ کُن کیٛاہ گوٚو؟ دَپان، ییٚلہِ یہِ صُبحس گاش آو، ییٚلہِ ہُشار گوٚو، یہِ چھُ سونٛچان، دَپان چھُ، "خۄدایا، بہٕ یہِ خواب چھُس وٕچھان، یہِ کیٛاہ خوابا وٕچھ مےٚ؟ بہٕ اوسا یہِ خوابٕے وٕچھان کِنہٕ بیٚیہِ کینٛہہ؟ اگر بہٕ، مطلب، حقیٖقت ٲس یہِ، مگر بہٕ چھُس قٲد خانسٕے منٛز بنٛد۔ اگر یہِ خواب چھُ، تیٚلہِ نیرِ یہِ پوٚز، یہِ مےٚ وٕچھ۔" دَپان، یہِ چھُ یی سونٛچان، دَپان، اورٕ ژایہِ یِم پہرٕ در اَتھ جیل خانَس ٲسۍ، اَتھ قٲد خانَس، یِمو دوٚپ أمِس، "ژٕ ہسا کوٚرُکھ بادشاہَن آزاد ییٚمہِ قٲد خانہٕ منٛز۔" دَپان، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ یہِ درٛاو نٮ۪بر، نیٚبرٕ کنہِ وٕچھ أمۍ پٔزۍ پٲٹھۍ گُر اکھ، سفید گُر، بیٚیہِ وٕچھِن اَتٮ۪ن تلوار، بیٚیہِ وٕچھُن کمر بنٛد۔ أمۍ دوٚپ، پٔزۍ پٲٹھۍ اوس یہِ خواب پوٚز۔ یہِ خوابس منٛز کُس اوس أمِس آمُت؟ یِہوٚے بُزرگ اوسُس آمُت، یِہوٚے نیک بُزرگ، یُس أمِس اَتہِ بادشاہ سٕنٛدِ گرِ اوس سمکھیومُت۔ دَپان، اَمہِ پتہٕ کیٛاہ کٔر أمۍ کٲم؟ یہِ کھوٚت گُرِس سوارِ، کمر بنٛد گوٚنٛڈُن ۂلِس۔ دَپان، اَمہِ پتہٕ کٔرٕن کٲم، تلوار تُجِن اَتھس منٛز تہٕ درٛاو۔ دَپان، کھوٚت گُرِس، دَپان، گُر درٛاو سٮ۪ٹھاہ تیز رفتار سان تہٕ گُر گوٚو بر آسمان ؤڑِتھ۔ دَپان، أمۍ وَچہِ أچھ۔ کیٛاہ وَچَن؟ أچھ۔ أتھۍ سۭتۍ أنٛدری ووٚنُن خۄدایَس، دوٚپنَس، "میٛانہِ پاک پروردگارٕ، اَکھ کٔرۍ زِ مےٚ حفاظت، بیٚیہِ کٔرۍ زِ مےٚ پنٛنِس مقصدَس منٛز کامیاب۔" بہرحال، دَپان، گُر چھُ ژَلان ژَلان، دَپان، گُر گوٚو یوٗت تیز رفتار ؤڑِتھ، دَپان، أمۍ ییٚلہِ أچھ ترٛایہِ یَلہٕ، دَپان، أمۍ وٕچھ گُر أکِس جایہِ، أکِس جنٛگلَس منٛز رُکِتھ، واریاہ دوٗرِ۔ أمِس لٔج نہٕ پَیی، یَتھ وَتہِ ؤری لَگہِ ہَن أمِس، 2 ؤری لَگہِ ہَنَس، تَتھ وَتہِ واتنوو یہِ گُرۍ کٔژَن تانۍ مِنٹَن منٛز۔ دَپان، ییٚلہِ یہِ اَتٮ۪ن بۄن ووٚتھ تہٕ اَتھ جنٛگلَس منٛز، أمۍ تھوٚو یہِ گُر أکِس جایہِ گٔنٛڈِتھ۔ گٔنٛڈِتھ ییٚلہِ تھووُن، چھُ پَکان برونٛٹھ، دَپان، وۄنۍ ژھانٛڈان بہٕ یہِ جادوٗگرٕے چھُ تہٕ چھُ کَتٮ۪ن چھُ۔ أمۍ ترٛوو یہِ أتھۍ جگہَس پٮ۪ٹھ، ییٚتٮ۪ن أمِس جادوٗگر سَمکھیومُت اوس، ییٚتٮ۪ن تٔمۍ پٔری اوس أمِس دوٚپمُت، "ژٕ گژھ سا فلٲنی مُلکَس منٛز"، ییٚتٮ۪ن تٔمۍ پٔری أمِس جادوٗگرَس یہِ حوالہٕ اوس کوٚرمُت۔ دَپان، یہِ چھُ وٕچھان، مگر نہ چھُ وٕچھان اَتہِ سُہ محل، نہ چھُ وٕچھان سُہ جگہ، سُہ جادوٗگر کَتٮ۪ن اوس۔ جنٛگُل چھُ سُے، سورُے کینٛہہ چھُ سُے۔ یہِ گوٚو پریشان۔ دوٚپُن، "یے گوٚمُت تہٕ یہِ کوٚت چھُ گوٚمُت؟" دَپان، یہِ چھُ اَمہِ جنٛگلہٕ مٔنٛزۍ پَکان، گُر تھووُن أتی، تلوار چھَس اَتھَس کٮ۪تھ، یہِ کمر بنٛد چھُس گٔنٛڈِتھ ۂلِس، یہِ چھُ پَکان برونٛٹھ پَہَن۔ اَتہِ کیٛاہ وٕچھ أمۍ؟ اَتہِ وٕچھ أمۍ کُلۍ، یورٕ تہِ کُلۍ، یورٕ تہِ کُلۍ۔ یِمنٕے کُلٮ۪ن منٛز گٔے ہنٛگ تہٕ منٛگہٕ نَرِ اِظہار۔ کُلٮ۪ن آیہِ نَرِ، نَرِ گٔے یِمو منٛز اِظہار، یِمنٕے نَرٮ۪ن منٛز، اَتھَن منٛز چھِ یہِ وٕچھان تلوار۔ مگر یِم کیٛاہ؟ یِم اَتھٕ اِنسانَن ہٕنٛدۍ، مگر کرٛنٛزٕے یوت۔ ماز نہٕ یِمَن اَتھَن کِہیٖنۍ، یِمَن منٛز تلوار۔ یہِ چھُ دَپان، اگر بہٕ برونٛٹھ پَکہٕ، یِم چھِ ہٮ۪وان أمِس حملہٕ کَرُن۔ یہِ چھُ دَپان، خۄدایا، بٔے کَرٕ تہٕ کَرٕ کیٛاہ؟ یہِ چھُ تلوار ہٮ۪وان تُلُن، یہِ چلایہِ، کَرِ ہے یِمَن تلوار سۭتۍ یورٕ وار، یِم چھِ گژھان غٲب۔ یہِ گوٚو پریشان، یہِ چھُ ہٮ۪وان برونٛٹھ پَکُن، اَتہِ چھِ یِم تلوار نیران، یِمو کُلیو منٛز یِم اَتھٕ نیران تلوار ہٮ۪تھ۔ یہِ چھُ وۄنۍ اَتٮ۪ن رُکان، یہِ چھُ ہٮ۪وان تلوار یورٕ چلاوٕنۍ، ہُم گژھان غٲب۔ أتھۍ سۭتۍ بیوٗٹھ یہِ پَتھر۔ دَپان، ییٚلہِ یہِ پَتھر بیوٗٹھ تہٕ ہُم درٛاے بیٚیہِ، یِم چھِ تلوارٕ اورٕ نَژناوان۔ دَپان، یہِ چھُ وۄتھان تھوٚد، یہِ چھُ ہٮ۪وان برونٛٹھ پَہَن پَکُن، یہِ چھُ ہٮ۪وان تلوار نٮ۪بر کَڑُن، ہُم چھِ گژھان بیٚیہِ غٲب۔ أمۍ دوٚپ، خۄدایا، یے چھُ تہٕ یہِ کیٛاہ جادوا چھُ؟ وۄنۍ کیٛاہ کَرٕ بہٕ؟ أمِس پیوٚو یاد، یہِ چھُ جادوٗ۔ دَپان، أنٛدری موٚنٛگُن خۄدایَس، دوٚپنَس، میٛانہِ پاک پروردگارا، مےٚ بچاو تہٕ ییٚتٮ۪ن۔ ییٚتٮ۪ن کَرُم پَنٕنۍ حفاظت، یوٗت کال بہٕ یِمو نِش نٮ۪بر نیرٕ۔ دَپان، یہِ چھُ وۄنۍ أتی، أمۍ سوٗنٛچ دٮ۪ماغَس، دوٚپُن، بہٕ وٕچھِ ہا، یِم تلوارٕ کِتھ کٔنۍ چھِ نٮ۪بر نیران، یِم اَتھٕ کِتھ کٔنۍ چھِ یِم بنٛد گژھان۔ دَپان، یہِ چھُ وۄنۍ پٔتھری پَکان، یہِ ووٚتھ نہٕ تھوٚد کینٛہہ، یہِ روٗد لیٚمِتھ، شۄنٛگِتھ، یہِ چھُ وۄنۍ کھۄکھجہِ کھۄکھجہِ پَکان۔ دَپان، یہِ چھُ کھۄکھجہِ کھۄکھجہِ پَکان، تَلوار چھِ سارے حملہٕ کَران، مگر یِم چھِ کَران تھزرَس پٮ۪ٹھ حملہٕ۔ أمِس چھَنہٕ یِم پوران، اوٚتَن چھَنہٕ یِم واتان کِہیٖنۍ۔ أمۍ دوٚپ، آ، دراصل ییٚلہِ بہٕ تھوٚد وۄتھٕ، یِم کَرن مےٚ حملہٕ، یِم واتناون مےٚ نۄقصان، یِم کَرن مےٚ ختم۔ یہِ ژوٚل تٔلۍ تٔلی۔ دَپان، ییٚلہِ یہِ تٔلۍ تٔلی ژوٚل، یہِ ووت واریاہ دوٗر۔ دَپان، اَتہِ پٮ۪ٹھ چھَنہٕ وۄنۍ تَلوارٕ کِہیٖنۍ، نہ چھِ کُلی۔ یہِ ووت تھوٚد، أمۍ دِژ پَتھ کُن نظر، اَتہِ کیٛاہ وٕچھ أمۍ؟ اَتہِ وٕچھ أمۍ یِم کُلۍ دَزان۔ کیٛاہ وٕچھِن؟ یِم کُلۍ دَزان، یِم پٮ۪وان دٔزِتھ، یِمَن بَنان سوٗر۔ یہِ کیٛاہ اوس؟ یہِ اوس جادوٗگر سُنٛد جادوٗ، اَکھ طلسم اَتہِ۔ یِمَن ییٚلہِ پَنُن ٹایم گوٚو، یِمَن مۄکلیو جادوٕ، یِم پیٚیہِ دٔزِتھ پَتھر۔ بہرحال، أمۍ پوٚر شُکُر خۄدایَس کُن تہٕ چھُ پَکان برونٛٹھ۔ دَپان، برونٛٹھ پَہنَتھ ییٚلہِ یہِ بیٚیہِ تہِ ووت، واریاہ مٔنٛزِل کوٚڑُن، اَتہِ پٮ۪ٹھ پیدل چھُ یہِ پَکان، اَتہِ کیٛاہ وٕچھ أمۍ؟ اَتہِ وٕچھ أمۍ اِنسان، مگر کَلو روٚستُے کرٛنٛزٕے یوت۔ یِمَے گٔے أمِس ساسہٕ بٔدۍ، یِمو کوٚر أمِس أنٛدۍ أنٛدۍ گیرٕ۔ کیٛاہ کوٚر أمِس؟ گیرٕ۔ دَپان، ییٚلہِ یِمو أمۍ أنٛدۍ أنٛدۍ گیرٕ کوٚر، أمۍ کٔڑ یہِ تلوار نٮ۪بر، یہِ چھُ یِمن تلوارِ دَب، ییٚمہِ سۭتۍ یہِ تلوارِ دَب چھُ ترٛاوان، تَمہِ سۭتۍ چھِ بَنان زٕ، تِم چھِ أمِس حملہٕ کران۔ یہِ گوٚو پریشان، دوٚپُن، وۄنۍ بہٕ یِم وٕڈاوَکھ تہٕ یِم کِتھ کٲٹھۍ وٕڈاوَکھ بہٕ؟ دَپان، أمِس پیوٚو ہُمِس بُزرگہٕ سٕنٛز کَتھ بیٚیہِ یاد۔ أمِس اوس تٔمۍ ووٚنمُت، دوٚپُن اوسنَس، ژٕ واتَکھ أکِس جگہَس پٮ۪ٹھ، اَتہِ یِنَے ژےٚ ڈانٛچہٕ، یِنَے ژےٚ کرٛنٛزٕے یوت گژھِ نَے ژےٚ واریاہ اظہار برونٛٹھ کَنہِ، کَلو روٚستُے، تِمَے کَرنی ژےٚ سٮ۪ٹھاہ تنٛگ۔ تِم دِنی نہٕ ژےٚ برونٛٹھ پَکنہٕ کینٛہہ، تِم کَرنی ژےٚ پٮ۪ٹھ حملہٕ۔ مگر تَمہِ ساتہٕ کیٛاہ، أمۍ ٲسۍ أمِس کینٛہہ کلمات یاد کٔرمٕتۍ۔ کیٛاہ ٲسنَس کٔرمٕتۍ؟ کینٛہہ کلمات ٲسنَس یاد کٔرمٕتۍ۔ دوٚپنَس، ییٚلہِ ژٕ تَتٮ۪ن ناکام گژھکھ، یِم کلمات پٔرۍزِ، پھۄکھ دِزٮ۪کھ، ییٚمہِ سۭتۍ پھۄکھ لَگہِ، سُہ پیٚیہِ تٔتنٕے۔ أمِس پیوٚو یہِ یاد۔ أمۍ دوٚپ، مےٚ چھُ تٔمۍ بُزرگن ووٚنمُت خوابس منٛز۔ دَپان، أمۍ پٔرۍ یِم کلمات، یِم أمِس أمۍ یاد ٲسۍ کٔرمٕتۍ۔ دَپان، یہِ چھُ دِوان پھۄکھ، دَپان، ییٚمہِ سۭتۍ پھۄکھ چھُ لگان، تٔمۍ سۭتۍ چھُ بَنان سوٗر، سُہ چھُ پٮ۪وان پَتھر۔ دَپان، یوٗت کال أمۍ یِم ساسہٕ بٔدۍ ڈانٛچہٕ ختم کٔرۍ۔ یہِ کیٛاہ اوس؟ یہِ تہِ اوس جادوٗ۔ دَپان چھُ یہِ اَتہِ پٮ۪ٹھ برونٛٹھ پَکان بیٚیہِ۔ دَپان، برونٛٹھ پَہَن چھُ پَکان، أمِس ییٚلہِ برونٛٹھ کُن نظر پیٚیہِ، اَتہِ چھَنہٕ وَتھٕے، اَتہِ چھُ پہاڑ بٕتھِ۔ نہ چھُ وۄنۍ دٔچھُن وَتھ، نہ چھُ وۄنۍ کھووُر وَتھ۔ یہِ پھیرِ واپَس، أمِس چھَنہٕ وۄنۍ پَتھ کُن تہِ وَتھٕے۔ یہِ گوٚو پریشان، یہِ چھُ دَپان، خۄدایا، کَرٕ کیٛاہ بہٕ؟ دَپان، أتی وٕچھ أمۍ اَکھ ٹھانٛڈ اَکھ أکِس جایہِ۔ دوٚپُن، بہٕ وٕچھِ ہا، بہٕ وَسہٕ ہا یَپٲرۍ، یَتھ ما آسہِ یَپٲرۍ وَتھ۔ دَپان، أمۍ ییٚلہِ اَتھ یہِ ٹھانٛڈ تُل أکِس جایہِ تھوٚد، کٔنۍ اَکھ ٲس سٮ۪ٹھاہ بٔڑ کٔنۍ، أمِس باسیو یہِ دوٚب ہیوٗ أتھۍ ٹھانٛڈ پٮ۪ٹھٕ۔ أمۍ ییٚلہِ یہِ تھوٚد تُج، دَپان، اَتہِ گوٚو دٕہ اِظہار۔ دَپان، یوٗت گوٚو دٕہ اِظہار، اَتہِ چھُنہٕ أتھی یِوان کینٛہہ۔ دَپان، یہِ چھُ پَران کلمہٕ تہٕ خۄدایَس چھُ منٛگان۔ دَپان، ییٚلہِ یہِ دٕہ کَم گوٚو، اَتہِ کیٛاہ گوٚو؟ اَتہِ گوٚو اَکھ دٮ۪و اَکھ پٲدٕ۔ ییٚلہِ دٮ۪و پٲدٕ گوٚو، یہِ ووٚتھ أمِس یہِ دٮ۪و، دوٚپنَس، وَن سا میٛانہِ آقا، مےٚ کیٛاہ حُکُم چھُ؟ أمِس پیوٚو یاد، أمِس اوس أمۍ بُزرگَن ووٚنمُت، دوٚپنَس، ییٚلہِ اَتٮ۪ن نیرَکھ، بٕتھِ گژھی ژےٚ وَتھ بنٛد۔ مگر أمِس اوس گژھان مٔشِتھ یہِ۔ أمِس ٲس کٲم گٔژھِتھ، اَدٕ پٮ۪وان یاد۔ دوٚپنَس، تَتہِ گژھی دٮ۪و اَکھ اِظہار۔ ژٕ تُلکھ ٹھانٛڈ اَکھ تھوٚد، تَمہِ منٛز نیرِ دٮ۪و اَکھ، سُہ دٮ۪و کَری ژےٚ مدد، سُہ آسی ژےٚ غۄلام۔ سُہ دٮ۪و کَری ژےٚ مدد أمِس جادوٗگرَس نِش واتناونَس، نَتہٕ ہیٚکَکھ نہٕ ژٕ جادوٗگرَس نِش وٲتِتھ کِہیٖنۍ۔ دَپان، أمِس ییٚلہِ یہِ یاد پیوٚو، أمۍ پوٚر شُکُر خۄدایَس کُن۔ أمۍ دوٚپ أمِس، ہُمۍ ییٚلہِ ووٚنُس، دوٚپنَس، مےٚ پٮ۪ٹھ کیٛاہ حُکُم چھُ، مےٚ کیٛاہ چھُ کَرُن؟ أمۍ دوٚپُس، مےٚ واتناو سا تٔتھۍ جگہَس پٮ۪ٹھ، ییٚتٮ۪ن شہزادی أمۍ جادوٗگرَن قٲد چھِ تھٲومٕژ کٔرِتھ۔ دَپان، دٮ۪وَن دوٚپُس، کھَس میٛانٮ۪ن شانَن پٮ۪ٹھ۔ دَپان، یہِ کھوٚت دٮ۪وٕ سٕنٛدٮ۪ن شانَن پٮ۪ٹھ، دٮ۪و گوٚو بَر آسمان ؤڑِتھ۔ کیٛاہ گوٚو؟ بَر آسمان ؤڑِتھ۔ یہِ چھُ دَپان، خۄدایا، بہٕ کَتہِ واتہٕ ہا یور؟ أمۍ جادوٗگرَن کَتھ اَندَس منٛز چھِ یہِ نِمٕژ؟ دَپان، ٲخٕر کار واتنوو أمۍ یہِ أکِس قلعس پٮ۪ٹھ، ساروٕے کھۄتہٕ بوٚڑ پہاڑ اَکھ ووت أتھۍ پہاڑَس پٮ۪ٹھ۔ دٮ۪وَن ترٛوو یہِ پَتھر، دوٚپنَس، ژٕ کر سا کٲم، ییٚتہِ پٮ۪ٹھ چھُنہٕ مےٚ اِجازت برونٛٹھ پَکُن کینٛہہ، مےٚ چھُ اِجازت یوٚتُے تام، بہٕ کَرَے توٚتنَس تام چون اِنتظار، بہٕ کَرٕ توٚتنَس تام چون اِنتظار ییٚتی، یوٚتام ژٕ اورٕ واپَس یِکھ۔ اگر ژےٚ اَتہِ پیوٚوُے میون ضوٚرَتھ، تیٚلہِ کٔرۍ زِ مےٚ یاد، دِلَس منٛز کٔرۍ زِ مےٚ یاد، بہٕ یِمَے ژےٚ برونٛٹھ کُن مدتہٕ خٲطرٕ۔ ییٚتہِ پٮ۪ٹھ اُکُن ہٮ۪کَے نہٕ بہٕ گٔژھِتھ کِہیٖنۍ۔ دوٚپنَس، مےٚ کوٚت چھُ گژھُن؟ دوٚپنَس، اَتہِ چھِ گۄپھ اَکھ، أژ، ژٕ اَژ أتھۍ گۄپھِ منٛز، أتھۍ غارَس منٛز، بٕتھِ یی محل اَکھ، أمۍ چھے سۄ تٔتھۍ محلہٕ خانَس منٛز قٲد تھٲومٕژ کٔرِتھ، اَتہِ پٮ۪ٹھ یی ژےٚ پانَے سَمٕجھ مےٚ کیٛاہ چھُ کَرُن۔ کیٛازِ أمِس اوس أمۍ بُزرگَن ووٚنمُت، ژٕ کِتھ کٲٹھۍ واتَکھ تور تہٕ ژٕ کِتھ کٲٹھۍ اَنہَن سُہ بَچٲیِتھ۔ دَپان، دٮ۪و روٗد أتی، یہِ ژاو اَتھ غارَس منٛز۔ ییٚلہِ یہِ اَندَر ژاو تہٕ اَتہِ وُچھ أمۍ سٮ۪ٹھاہ بوٚڑ باغ۔ کیٛاہ وُچھُن؟ واریاہ بوٚڑ باغ۔ أتھۍ باغَس منٛز وُچھُن اَکھ محل اَکھ۔ دَپان، یہِ ژاو اَتھ محلہٕ خانَس منٛز۔ ییٚلہِ یَتھ دروازَس نِش ووت، دروازٕ گوٚو پانَے یَلہٕ، یہِ ژاو اَتھ محلہٕ خانَس منٛز۔ ییٚلہِ یہِ اَتھ محلہٕ خانَس منٛز ژاو، یہِ چھُ ترٛاوان أکِس کمرَس دروازٕ تہٕ کِہیٖنۍ نہٕ، دوٚیِس کمرَس چھُ ترٛاوان دروازٕ، کِہیٖنۍ نہٕ، ترٛیٚیمِس کمرَس ییٚلہِ أمۍ دروازٕ ترٛوو، اَتہِ وٕچھ أمۍ یِہوٚے شہزادی پلنٛگَس پٮ۪ٹھ بِہِتھ۔ دَپان، أمِس ییٚلہِ أمِس کُن نظر پیٚیہِ، أمۍ پرٛزنوو یہِ، یہِ گٔے تھوٚد ؤتھِتھ۔ دَپان، أمِس کھوٚت سَخ شرارت۔ دوٚپنَس، "ژٕ چھُکھ سُہ اِنسان، ییٚمۍ مےٚ نۄقصان واتنوو۔ ژےٚ کۄس دُشمنی ٲسٕے مےٚ نِش؟ ژےٚ کیٛاہ فٲیدٕ آوُے؟ ژےٚ کیٛاہ زیوٗنُتھ؟ ژےٚ کیٛاہ اوسُے ییٚمۍ جادوٗگرن یوٗت دیُتمُت کہِ ژےٚ کوٚرُتھ أمِس مدد؟ بہٕ کٔرتھس بوتلہِ منٛز بنٛد، بہٕ کٔرتھس أمِس حوالہٕ۔" دَپان، یہِ چھُ یورٕ وَدان، یہِ چھُ أمِس معٲفی منٛگان۔ دَپان چھِس، "مےٚ کریاو نہٕ تہِ کینٛہہ اَمہِ خٲطرٕ کہِ ژےٚ واتناوے بہٕ کانٛہہ نۄقصان۔ مےٚ اوس تَمہِ ساتہٕ پَنُن زُو خطرَس منٛز أمۍ جادوٗگرَن تھوٚومُت، یہِ ترٛایہِ ہا نہٕ مےٚ کینٛہہ۔ مگر اچانک نِیَکھ أمۍ ژٕ تَتٮ۪ن، سۄ بوتل گٔے تَتٮ۪ن غٲب، ییٚلہِ ژٕ مےٚ بوتلہِ منٛز بٔرٕکھ، مےٚ ٲس راے ژٕ اَنَتھ بہٕ بَچٲیِتھ، مگر یِتھ کٔنۍ گوٚو مسلہٕ۔ وۄنۍ مہٕ سَمٕجھ مےٚ ژٕ پَنُن دُشمَن کینٛہہ، بلکہِ سَمٕجھ مےٚ پَنُن دوس۔ بہٕ چھُس یور اَمہِ غرضہٕ خٲطرٕ آمُت، اَکھ نِمَتھ ژٕ بہٕ ییٚتہِ آزاد کٔرِتھ أمِس جادوٗگرَس نِش، بیٚیہِ کَرَن بہٕ یہِ جادوٗگر ختم۔ أمِس جادوٗگر سُنٛد نامو نِشان مِٹاو بہٕ۔" یِم چھِ کَتھٕے کَران، دَپان، پٔری گٔے سۄ نار پٔری، یہِ گٔے اَتٮ۪ن اظہار۔ ییٚلہِ یہِ اظہار گٔے اَتٮ۪ن، أمِس ییٚلہِ نظر پیٚیہِ، أمۍ دوٚپ، "ہاے افسوس، وۄنۍ کیٛاہ بَنہِ؟ یہِ ووت یور، یہِ چھُ أمِس ہٮ۪وان جادوٗ کَرُن، یہِ کَرِ ہے أمِس وۄنۍ جادوٗ، بَنایہِ ہَس کٔنۍ یا کینٛہہ، مگر أمِس چھُنہٕ أمۍ سُنٛد جادوٗ پوران کِہیٖنۍ، کیٛازِ أمِس چھُنہ سُہ کمر بنٛد لٲگِتھ۔" أمِس ییٚلہِ نہٕ جادوٗ چھُ پوران، یہِ پٔری گٔے پریشان، یہِ چھِ دَپان، "وۄنۍ کِتھ کٔنۍ رَٹَن بہٕ یہِ، وۄنۍ کِتھ کٔنۍ کَرَن بہٕ یہِ ختم؟ وۄنۍ کیٛاہ بَنہِ؟" یہِ پٔری ٲس أمۍ تھٲومٕژ أمِس رٲچھ۔ کٔمِس؟ أمِس شہزادی، أمۍ جادوٗگرَن۔ دَپان، أمۍ سوٗنٛچ وۄنۍ، أمِس آو پٕلانا اَکھ دٮ۪ماغَس منٛز، أمِس پٔری۔ أمۍ ووٚن أمِس، دوٚپنَس، "ہے، ژٕ کیٛاہ کَرنہِ چھُکھ یور آمُت؟ مےٚ چھِ پَتہ، ژٕ چھَکھ آمُت یہِ شہزادی چھُڑاونہٕ خٲطرٕ۔ بہٕ تہِ چھَس یَژھان ژٕ نِن یہِ واپَس۔ کیٛازِ یہِ چھَنہٕ أمِس جادوٗگرَس لایق کینٛہہ، أمِس مردوٗد جادوٗگرَس لایق چھَنہٕ یہِ کینٛہہ۔ اگر یہِ ییٚتہِ روٗز، یہِ کَرِ أمِس پانَس سۭتۍ نِکاح، أمۍ سٕنٛز زِندگی گژھِ تباہ۔ یہِ چھُ وۄنۍ مکٲری أمِس ہاوان کہِ، مطلب، بہٕ کِتھ کٔنۍ پھساوَن یہِ جالَس منٛز۔ تہٕ اگر ہسا ژٕ یژھِ جادوٗگر مارُن، بہٕ کَرَے ژےٚ مدد۔" کۄس چھَس وَنان؟ یہِ چھِ وَنان یہِ پٔری أمِس زِنۍ مٔزوٗرَس، زِنۍ مٔزوٗر سٕنٛدِس نیٚچوِس۔ یہِ ووٚتھُس واپَس، دوٚپنَس، آ، دوٚپنَس، "وۄنۍ کَر ژٕ کٲم، ژٕ کھَس میٛانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ژٕ میٛانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ کھَسَکھ، بہٕ واتناوَتھ ژٕ أمِس جادوٗگرَس نِش۔ نَتہٕ نہ سَمکھی نہٕ ژےٚ جادوٗگر کِہیٖنۍ۔ اگر تٔمِس لٔج پَے ژٕ چھُکھ یور آمُت، سُہ ہسا مارِ ژےٚ، سُہ بَنایی کٔنۍ یا کینٛہہ۔" یہِ چھِ یہِ پٔری سونٛچان، یہِ کھَسہِ میٛانٮ۪ن شانَن پٮ۪ٹھ، اَدٕ پورٮ۪ن أمِس میٛٲنۍ جادوٗ، یہِ کَرَن بہٕ بنٛد۔ اچھا، ہُمِس چھِ پَیی، یہِ ووٚتھ أمِس واپَس، دوٚپنَس، "بیٚہہ سا ژٕ پَتھر تہٕ بہٕ کھَسَے ژےٚ شانَن پٮ۪ٹھ۔" دَپان، ییٚلہِ پٔری پَتھر بیٖٹھ، دَپان، ہُمِس چھُ أمۍ بُزرگَن تھوٚمُت ؤنِتھ، أمۍ سُنٛد زُو چھُے أمۍ سٕنٛدِ کِس کَلہٕ کِس تاجَس منٛز۔ یُس أمِس کَلَس منٛز تاج چھُ، سُے دِژِن ژٕ پَتھر دٲرِتھ، یہِ مَرِ أتنٕے۔ دَپان، أمۍ تُج، یُتھُے یہِ پَتھر بیٖٹھ، أمِس چھِ پَے، یہِ کھَسہِ مےٚ پٔتۍ کِنۍ وۄنۍ پھیٚکٮ۪ن پٮ۪ٹھ، أمۍ کیٛاہ تُج تَلوار، أمۍ دیُت أمِس کُنُے ٹاس اَتھ تاجَس، تاج پیوٚو پَتھر، دَپان، پٔری گٔے أتنٕے، أمِس زنٛگہٕ تَچھَن تَچھَن مۄیہِ أتنٕے۔ دَپان، اَتہِ گوٚو دٔہ اِزار، أمِس بَنیو سوٗر، یہِ گٔے ختم۔ کیٛاہ گٔے؟ ختم۔ دَپان، یہِ چھُ وۄنۍ برونٛٹھ، یہِ گوٚو وۄنۍ برونٛٹھ أمِس نزدیٖک، أمِس شہزادی نزدیٖک۔ دوٚپنَس، "مےٚ ہاو ژٕ سُہ کمرٕ، یَتھ کمرَس منٛز، یَتھ کمرَس زَن کرٛہُن دروازٕ چھُ، ییٖتیو کمرو منٛز کَتہِ لَگہِ مےٚ أتھۍ؟ تَتہِ ہسا چھُ طوطہٕ اَکھ، یوٚتام نہٕ سُہ طوطہٕ بہٕ مارَن، توٚتام نسا مَرِ نہٕ جادوٗگر کینٛہہ۔" أمۍ دوٚپُس، "مےٚ چھَنہٕ پانَس پَے۔" دَپان، یہِ چھُ ژھانٛڈان، ژھانٛڈان، دَپان، کینٛہہ ٹایم لوٚگ أمِس یہِ کمرٕ ژھانٛڈنَس، یی اَتھ ٲسۍ ساسہٕ بٔدی کمرٕ۔ ٲخٕر کار وُچھ أمۍ اَکھ کرٛہُن سیاہ رنٛگ دروازٕ اَکھ۔ دَپان، أمۍ ییٚلہِ یہِ کھوٗل، اَتہِ وُچھ أمۍ طوطہٕ کَتھ منٛز؟ اَتھ پنجرَس منٛز۔ أمِس اوس أمۍ بُزرگَن ووٚنمُت، یُتھُے تَتھ پنجرَس نزدیٖک واتٮ۪کھ، اَمہِ تلوارِ ہُنٛد دَب ترٛٲوزِ تَتھ پنجرَس، تلوارٕے یوت ییٚلہِ تَتھ لَگہِ، سُہ مۄکلہِ پنجرٕ تٔتنٕے، طوطہٕ گژھِ تَمہِ منٛز یَلہٕ، نَتہٕ یی نہٕ سُہ پنجرٕ کھولنہٕ ژےٚ کینٛہہ۔ دَپان، یہِ گوٚو اَتھ نزدیٖک، أمۍ ترٛوو اَتھ تلوارِ ہُنٛد دَب، دَپان، پنجرٕ پیوٚو أتی، اَتھ گوٚو سوٗر اَتھ پنجرَس، أمۍ کیٛاہ دِژ طوطَس تھَپھ، روٚٹُن کیٛاہ کَتھ منٛز؟ اَتھَس منٛز، دِیَس وۄنۍ کاڑِ مٕرَن۔ دَپان، جادوٗگر پیوٚو برونٛٹھ کُن وٲتِتھ۔ یہِ چھُ ژھٹھ ژھٹھ کران۔ یہِ چھُ أمِس دَپان، "ژٕ ترٛاوُن یہِ طوطہٕ یَلہٕ، یہِ مہٕ مارُن کینٛہہ، اگر ژےٚ طوطہٕ مورُتھ، بہٕ مَرٕ أتھۍ سۭتۍ۔ ژٕ ییٖژاہ دولت منٛگَکھ، سۄ دِمَے بہٕ۔ ژٕ اگر یژھکھ یہِ شہزادی واپس نِنۍ، یہِ تہِ نِن ژٕ واپس، مگر میٛٲنۍ زندگی بخٕش۔" دَپان، أمۍ مونُس نہٕ کِہیٖنۍ، أمۍ کیٛاہ مٔر أمِس کٲڑ۔ دَپان، یُتھُے أمۍ أمِس کٲڑ مٔر، تہٕ دَپان، جادوٗگر پیوٚو أتنٕے پَتھر، اَتہِ گوٚو سوٗر، یہِ مۄکلیو جادوٗگرٕے، اَتہِ اوس سُرٕ مۄٹھ پَتھر۔ دَپان، أتھۍ سۭتۍ ووٚتھ یوٗت دٕہ، یوٗت دٕہ، دَپان، کٔژَن تام گٲنٛٹَن چھُنہٕ اَتہِ بوزنہٕ یِوان کینٛہہ۔ دَپان، أتھۍ سۭتۍ ییٚلہِ دٕہ کَم گوٚو، یِمو دِژ نظر، اَتہِ نہٕ کِہیٖنۍ، نہ یہِ محل، نہ کانٛہہ چیٖز، اَتہِ جنٛگلٕے جنٛگُل، بیٚیہِ یِمَے زٕ اَتٮ۪ن۔ بیٚیہِ نہٕ کٕہٕنۍ اَتہِ۔ کۄس؟ یہِ شاہزادی تہٕ یہِ۔ دَپان شاہزادی کوٚر أمۍ سُنٛد شُکریہ ادا، دوٚپنَس، "ژےٚ بچٲوتھَس بہٕ أمِس جادوٗگرَس نِش۔" دَپان أمِس پیوٚو یاد یہِ دٮ۪و، أمۍ کوٚر دِلَس منٛزٕے راے، یہِ دٮ۪و کوٚرُن یاد تہٕ دَپان یہِ دٮ۪و ووتُس برونٛٹھ کُن، دوٚپنَس، "وَن سا میٛانہِ آقا، مےٚ کیٛاہ چھُ کَرُن؟" دوٚپنَس، "اَسہِ واتناو ژٕ تٔتھۍ جگہَس پٮ۪ٹھ، یَتھ جگہَس پٮ۪ٹھ اَسہِ گُر چھُ تھوٚمُت گٔنٛڈِتھ۔" دَپان دٮ۪وَن تُلۍ یِم شانَن پٮ۪ٹھ دۄنوَے، کینٛہہ ٹایم گٔژھتٕے وٲتۍ یِم اَتھ جگہَس پٮ۪ٹھ، ییٚتٮ۪ن یہِ گُر تھوٚمُت یِمو گٔنٛڈِتھ۔ دَپان اَتٮ۪ن ییٚلہِ یِم ؤتھۍ بۄن تہٕ دٮ۪و گوٚو غٲب۔ دٮ۪و گوٚو غٲب، تٔمۍ ہیوٚت یِمَن رۄخصت تہٕ سُہ گوٚو پانہٕ غٲب۔ دَپان یِم کھٔتۍ گُرِس، گُرِس دِتُکھ کَسَن تہٕ گُر چھُ ہواہَس منٛز ژَلان۔ دَپان کینٛہہ ٹایم گٔژھتٕے ییٚلہِ یِم پنٛنِس مُلکَس منٛز وٲتۍ، دَپان بادشاہَس اوس تٔمۍ پیٖر بُزرگَن ووٚنمُت، دوٚپنَس، "ژٕ مہٕ بَر فِکِر کینٛہہ، چٲنۍ کوٗر آیہِ صحیح سلامت واپس، سۄ أنۍ تٔمۍ جوانَن واپس، سۄ أنۍ تٔمۍ بچٲیِتھ، وۄنۍ چھُنہٕ تٔمِس کٕہٕنۍ تہِ پرواے۔" دَپان ییٚلہِ یِم اوٚت وٲتۍ تہٕ دَپان بادشاہَن ییٚلہِ یِم وٕچھ، بادشاہ گوٚو سٮ۪ٹھاہ خۄش۔ دَپان بادشاہَس ییٚلہِ پنٛنہِ کورِ کُن نظر پیٚیہِ، یہِ وٕچھِن تندرُست، یہِ وٕچھِن ٹھیٖک۔ دَپان أمۍ دوٚپ أمِس شخصَس، کٔمِس، ییٚمۍ یہِ بچٲیِتھ أنۍ، أمِس زِنۍ موٚزوٗر سٕنٛدِس نیٚچوِس، دوٚپنَس، "ژٕ وَن، ژےٚ کیٛاہ گژھی انعام؟" دوٚپنَس، "ژےٚ بچٲوٕتھ نہٕ میٛٲنۍ کوٗرٕے یوت کینٛہہ، بلکہِ یہِ کٔرٕتھ ژےٚ ٹھیٖک تہِ۔ کیٛازِ یہِ ٲس مےٚ نِش، یہِ میٛٲنۍ کوٗر، یہِ ٲس زِندٕ لاش اَکھ مےٚ نِش۔ أمِس ٲسۍ مےٚ پٔہرٕ در رٲچھ تھٲومٕتۍ، کیٛازِ أمِس اوس أمۍ جادوٗگرَن جادوٗ کوٚرمُت۔ ژےٚ کوٚرُتھ یہِ جادوٗگرَے ختم تہٕ میٛٲنۍ کوٗر بچے۔" أمۍ دوٚپُس، دوٚپنَس، "مےٚ چھُنہٕ انعام ضوٚرَتھ کِہیٖنۍ، یہِ اوس میون فرض، مےٚ وول یہِ نکھٕ، کیٛازِ أمِس اوس میٛانی سۭتۍ تکلیٖف ووتمُت، مےٚ اوس یہِ پَنُن فرض تہٕ مےٚ وول یہِ پَنُن فرض نکھٕ، مےٚ چھُنہٕ کٕہٕنۍ تہِ انعام ضوٚرَتھ۔" دَپان أمۍ ہیوٚت نیرُن، دَپان أمۍ کوٚرُس آلو بادشاہَن، دوٚپنَس، "نہ، یِتھ کٔنۍ دِمَے نہٕ نیرنہٕ کینٛہہ۔" دوٚپنَس، "وۄنۍ دِمَے ژےٚ بہٕ سُہ انعام، دولت دِمَے نہٕ کینٛہہ، وۄنۍ دِمَے سُہ انعام یُس نہٕ ژےٚ زندگی منٛز آسٮ۪تھ سوٗنٛچمُتُے۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "وۄنۍ کَرَے ژےٚ بہٕ أمِس شہزادی سۭتۍ نِکاح۔" دَپان یہِ پیٖر بُزرگ یُس اَتہِ اوس، یہِ تہِ گوٚو سٮ۪ٹھاہ خۄش۔ دَپان یِم تہِ اَتھ بادشاہ دربارَس منٛز أمیٖر، ؤزیٖر، کُتوال، یِم تہِ اَتٮ۪ن ٲسۍ، یِم تہِ گٔے سٮ۪ٹھاہ خۄش۔ دَپان کوٚر بادشاہَن پنٛنہِ کورِ ہُنٛد نِکاح أمِس زِنۍ موٚزوٗر سٕنٛدِس نیٚچوِس سۭتۍ، تہٕ یِتھ کٔنۍ بَنیوو زِنۍ موٚزوٗر سُنٛد نیٚچوٗ أکِس بادشاہ سُنٛد داماد، یعنی کہِ أکِس بادشاہ سُنٛد زامتُر۔ میٛانیو دوستو، یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد ترٛیٚیِم قٕسطہٕ تہٕ ٲخری قٕسطہٕ۔ یہِ ٲس ترٛٮ۪ن قٕسطن ہٕنٛز دٔلیٖل۔ آز وٲژ یہِ اَنٛد۔ اگر تۄہہِ یہِ دٔلیٖل پسنٛد آسہِ آمٕژ، تہٕ میٛٲنۍ چھِ اَکٕے گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، تاکہِ سٲنۍ یِم تہِ ویٖڈیو، أسۍ یِم تہِ ویٖڈیو اپلوڈ چھِ کران، تۄہہِ آسہِ ٹایمَس پٮ۪ٹھ تَمِچ نوٹِفِکیشن میلان، تہٕ تُہۍ ٲسِو یِمن دٔلیٖلن ہُنٛد تہٕ سانٮ۪ن یِمن ویٖڈیووَن ہُنٛد مَزٕ تُلان۔ تہٕ اِنشاء اللہ الرحمن گژھو جلدی تُہنٛدِس خدمتس منٛز بیٚیہِ تہِ اَکہِ لَٹہِ یِژھٕے مَزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ توٚتام کٔرۍزیو اِنتظار، ٲسِن اِجازت، خدا حافظ۔